حضرت عمر رضی اللہ تعالیٰ عنہ تِہُنٛد دورِ خلافت اوس چلان، لیکن اکھ گٮ۪وَن وول اوس، یُس لُکن ٲس پنٕنۍ نمٲیش ہاوان، پنٕنۍ سوز ہاوان۔ تمہِ پتہٕ ییٚمہِ ساتہٕ سُہ گامس منٛز اوس نیران، تٔمۍ سُنٛد ناو اوس الگ ترجیح تھاوان۔ تٔمۍ سُنٛد ناو اوس تھوڑا بوٚڑ بار یِوان ماننہٕ۔ کیٛازِ؟ سُہ اوس تھوڑا گٮ۪وان وغیرہ، یِم أسۍ شٲدیَن پٮ۪ٹھ رسمہٕ چھِ کران، گانا بجانا اوس ضروٗری آسان۔ ییٚمہِ ساتہٕ سُے شخص، لیکن تٔمۍ سٕے شخصس نِش اوس فاروق اعظم رضی اللہ تعالیٰ عنہ تھوڑا دوٗرٕے پہمتھ بیٚہوان۔ کیٛازِ؟ دوٚپُن، یہِ چھُ فٲسق تہٕ فٲجِر، أمۍ چھِ لُکھ خراب کٔرمٕتۍ، ییٚمۍ چھِ لُکن ہٕنٛدۍ ذہن منتشر کٔرمٕتۍ، ییٚمۍ چھِ لُکن ہٕنٛدٮ۪ن ذہنن منٛز خرافات بٔرمٕتۍ۔ لیکن ییٚمہِ ساتہٕ سُے فاسق شخص، سُے گٮ۪وَن وول بٮ۪مار چھُ گژھان، بٮ۪مار گوٚو، کینٛہہ ٹایم گوٚو بسترس پٮ۪ٹھ پٮ۪تھ، وۄنۍ چھَنہٕ آمدن روزمٕژ کینٛہہ، آمدن روزِ تہِ کِژھ؟ ییٚمہِ سُہ اوس کمٲے ٲس تٔمۍ سٕنٛدِ سۭتۍ، لُکن ہٕنٛدۍ دِل اوس خۄش کران، پنٕنۍ آواز اوس تِہنٛدٮ۪ن کنن منٛز واتناوان، سُہ اوس پنٕنۍ تِم تِم رویہ اختیار کران، ییٚمہِ سۭتۍ دِل ٲسۍ لُکن ہٕنٛدۍ خۄش گژھان، تٔمِس ٲسۍ کینٛہہ پونٛسہٕ دِوان۔ سُے شخص ییٚمہِ ساتہٕ بٮ۪مار گوٚو، تٔمۍ سٕنٛز آواز تہِ گٔے ختم۔ تٔمۍ سٕنٛدِس جسمس روٗز نہٕ سۄ حرارت کینٛہہ، سُہ جوش روٗد نہٕ کینٛہہ۔ وۄنۍ یِم دوست احباب ٲسۍ، تِمو تہِ ترٛوو تٔمِس نِش گژھُن۔ پرسانہِ حال روٗدُس نہٕ کانٛہہ، تٔمۍ سُنٛد حال زانن وول روٗد نہٕ کٕہٕنۍ تہِ۔ آخر کار کینٛہہ ٹایمہٕ پتہٕ ووٚتھ سُہ، سُہ درٛاو مدیٖنہٕ کِس قبرستانس کُن۔ رب جس کو چاہے ہدایت دے۔ پتہٕ ہیٚکہِ نہٕ دُنیاہٕچ کانٛہہ تہِ طاقت تٔمۍ سُنٛد ہدایت ختم کٔرِتھ کینٛہہ۔ أسۍ ہٮ۪کو نہٕ مِلِتھ، اگر أسۍ کانٛہہ چاہو پوٗرٕ دُنیاہَس منٛز لاگو زور، پتہٕ بیٚہموس، جہد ہے ہے بیٚہموس، پتہٕ دَپو ہم نے اس کو ذلیل کرنا ہے۔ اگر رب چاہے تٔمِس عزت دیُن، تو ہم کچھ نہیں اکھاڑ سکتے، أسۍ ہٮ۪کو نہٕ کِہیٖنۍ بِگڑٲیِتھ۔ لیکن ییٚمہِ ساتہٕ سُے شخص قبرستانس کُن درٛاو، مدیٖنہٕ کِس قبرستانس کُن، پرٛٲنۍ اکھ قبرِ مبارک روضہ اطہر اوس اَتہِ، تتھ پٮ۪ٹھ روٗد۔ ربس کُن کٔرٕن التجا، اے ربا، مےٚ چھے پوٗرٕ زندگی خرافات کٔرمٕتۍ، مےٚ چھے پوٗرٕ زندگی چٲنۍ عبادتہٕ نِش غٲفِل تھٲومٕتۍ، مےٚ چھے پوٗرٕ زندگی صرف گۄناہ کٔرمٕتۍ، مےٚ چھے نہٕ چٲنۍ ذات پہچٲنمٕژ کینٛہہ، مےٚ چھِنہٕ چٲنٮ۪ن یِمن احکاماتن پٮ۪ٹھ تہِ ایمان اوٚنمُت وُچھتامَتھ کینٛہہ، لیکن احکامات اَمہِ کتھِ مےٚ چھِنہٕ یِمن وَتھ تہِ اختیار کٔرمٕژ سُہ کینٛہہ، یُس ذاتِ ذوالجلال حضرت اللہ جل شانہ اَسہِ یہِ قرآن مطابق ؤنِتھ گٔیے۔ حضور علیہ الصلوۃ والسلامو یِم تہِ احکامات اَسہِ تامَتھ واتنٲیِتھ، تِمن پٮ۪ٹھ چھِنہٕ ووترٲومُت کینٛہہ۔ سُے شخص ییٚمہِ ساتہٕ رب سٕنٛز رحمت آیہِ جوشس منٛز، رب سٕنٛز رحمت چھِ سُہ جوش، ییٚمہِ ساتہٕ ربس برونٛٹھ کَنہِ أسۍ گژھو، سُہ کرِ نہٕ صرف أکِس أکِس معاف کینٛہہ۔ أسۍ گژھو ہجوم وایز، أسۍ گژھو اجتماع وایز، لیکن رب معاف کرن وول، غفور رحیم، عفو کریم۔ ییٚمہِ ساتہٕ سُے شخص ربس برونٛٹھ کَنہِ التجا لوٚگ کران، حضرت عمر رضی اللہ تعالیٰ عنہ تِمن گوٚو الہام۔ کہ اے عمر، مدینہ کے قبرستان میں چلے جاؤ، وہاں پہ 3 دن سے میرا ولی بھوکا بیٹھا ہے، میرا ولی مدینہ کے قبرستان میں بھوکا بیٹھا ہے۔ حضرت عمر گوٚو پریشان، یہِ کُس ؤلیا چھُ یُس ترٛیٚیو دۄہو پٮ۪ٹھ چھُ فاقے قبرستانس منٛز؟ تَمہِ تُج ساس اشرفی تہِ درٛاو۔ ییٚمہِ ساتہٕ مدیٖنہ کِس قبرستانس منٛز ووت، تَتہِ چھِ دِوان نظر، تٔمِس چھُنہٕ اَتھِ یِوان کینٛہہ۔ لیکن یُس سُہ شخص اوس، تٔمۍ اوس پرٛانہِ أکِس قبرِ منٛز پنُن یہِ تھوٚومُت چہرٕ ژھٮ۪پٲوِتھ کہِ مےٚ گژھِ نہٕ وُچھُن کانٛہہ۔ ییٚمہِ ساتہٕ عمر رضی اللہ تعالیٰ عنہ تَتہِ وٲتۍ، تِمن آیہِ پوٚنٛد، تَمہِ سۭتۍ آو تِمن تھوڑا ہُشارت ہِش، تِم گٔے کھڑا۔ وٕچھِو کیٛاہ عمر، عمر رضی اللہ تعالیٰ عنہ گٔے پریشان، یہِ چھُ سُے شخص ییٚمِس نِش بہٕ نفرت اوسُس کران۔ یہِ چھُ سُے فاسق تہٕ فاجر، ییٚمِس نِش، ییٚمۍ صرف دُنیاہَس منٛز چھِ خطا خطا کٔرمٕتۍ۔ لیکن یہِ ولی بنیو کتہِ؟ سُے چھُ سوال کران حضرت عمر رضی اللہ تعالیٰ عنہ تِمن، ژٕ وَن تہٕ مےٚ، چٲنۍ کۄس ادا آیہِ ربس پسند، ییٚمہِ سۭتۍ ژٕ ولی بنیوکھ؟ کہِ ربن مےٚ الہام کوٚر کہ عمر، فلانی قبرستان میں چلے جاؤ، وہاں پہ میرا ولی 3 دن سے بھوکا بیٹھا ہے۔ ییٚمہِ ساتہٕ سُہ پنٕنۍ یِم اشارات لوٚگ بیان کران، سُے ولی ییٚمہِ ساتہٕ تِم پنٕنۍ اوحال لوٚگ بیان کران، مےٚ وٕچھایہِ دُنیاہَس منٛز، میٛانیو یارو دوستو ترٛوو میون ساتھ، رفیٖق یِم ٲسِن تِمو ترٛوو میون ساتھ، یِم صبح شام میٛٲنی قسم ٲسۍ ہاوان تِمو ترٛوو میون ساتھ۔ لیکن ییٚمہِ ساتہٕ بہٕ رۄب سٕنٛدِس دربارس منٛز آوُس، رۄبس ووٚنُم، رۄبا، بہٕ چھُسے واریاہ بوٚڑ خطا کار، مےٚ چھِ دُنیاہس منٛز صرف گۄناہ کٔرمٕتۍ، میٲنِس اعمالس منٛز چھُے نہٕ نیک اعمال کانٛہہ نیکی آمٕژ لیکھنہٕ کینٛہہ۔ لیکن رۄبن کٔر مےٚ سٲری خطا معاف۔ رۄبن، مےٚ کیٛاہ پَے اوس کہِ رۄب سٕنٛز ذات کۭژاہ وسیع چھِ، رۄب سٕنٛدۍ یِم احکامات یِم چھِ، یِمن پٮ۪ٹھ مےٚ عمل کوٚر نہٕ کینٛہہ، رۄب سٕنٛز رحمت کۭژاہ وسیع چھِ۔ ییٚمہِ ساتہٕ عمر رضی اللہ تعالیٰ عنہ یِم پنٕنۍ ارشادات بیان کران گٔے، ٲخِر کار گٔے تٔتی آواز اکھ زوردار نیرِتھ تہٕ پران چھِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ تبارک و تعالیٰ علیہ وسلم۔ یعنی اگر زندگی گُزٲرٕکھ تہٕ فاجر و فاسق بٔنِتھ گُزٲرٕکھ، ییٚمہِ ساتہٕ رۄبس برونٛٹھ کَنہِ گٔے، رۄب سٕنٛدۍ احکامات اپنٲیِکھ نہٕ دُنیاہس منٛز کینٛہہ۔ یعنی اتہِ چھُ ظٲہِر گژھان کہِ اگر سٲنۍ نماز آسن، اگر سٲنۍ روزٕ آسن، اگر سٲنۍ فلسفہٕ دارن اگر فلسفہٕ تہِ آسن دُنیاہس پتہٕ مٹٲومٕتۍ، تتہِ چلن نہٕ تِم کینٛہہ کہِ رۄبس برونٛٹھ کَنہِ گژھِ انسان صرف دِل چھٔلِتھ آسُن، دِل صاف کٔرِتھ آسُن، تمی گژھن اعمال تہِ ظٲہِر۔ ییٚمہِ ساتہٕ سُے شخص لا الہ الا اللہ محمد رسول اللہ صلی اللہ تبارک و تعالیٰ علیہ وسلم آواز درٛاے، تمی ساتہٕ گٔے روح پرواز۔ فرمان چھُ مدینہ چٮ۪ن گلیَن منٛز تہِ آو کہرام مچاونہٕ کہِ رب کا ولی، اللہ کا ولی گزر گیا ہے۔ سٲری آیہِ جنازس۔ اَمیُک چھُ سون مُدعا تہٕ مقصد یہِ کہِ أسۍ گژھو نہٕ پننہِ نظرِ ظٲہِر کَرٕنۍ کہِ چھُ گۄناہ گار۔ أسۍ گژھو نہٕ کٲنٛسہِ، سانہِ زبان گژھِ نہٕ یہِ کلام نیرُن، یہِ چھُ نمازٕے پران، کیٛاہ پَے أمۍ سُنٛد رۄبس سۭتۍ تعلق آسہِ کیٛاہ۔